نحمد ونصلي على رسول الكريم ونشهد أن الله إله إلا الله وحده لا شريك له ونشهد أن محمد عبده ورسوله رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. ناظرين كرام السلام عليكم ورحمة الله وبركاته. مطالعہ قرآن کی سلسلہ جاری تھے وچھے آج انشاءاللہ تعالی تہند بھرپور تعاون ست سورہ یونس آیت نمبر 44 پیٹھ آیت نمبر 53 تام انشاءاللہ پران تو تم پت پرنس کوشش کرنا سمجھنا چھ. اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم ان اللہ لا یظلم پس پٹھن چھن اللہ تعالی ظلم کرن ناس لوکن پیٹھ انسان بشا یا کن رنگ تے ولیکن ناس بلکہ انسان پانے انفسوں میں ظلمون پانے نفسن پیٹھ ظلم کرن ویاؤں بے کرو تم دوک تصور یا شروع ہوں یم دوزن اللہ تعالی یمن سارنی دشمنی دینن تم مشرکن جمع کرے کعلم یل بسو سب دی یمن تم سات محسوس مرتی زندین کرن یمن سب دی محسوس لم یل بسو جی اس نیم دنیا سمز روز متی الا ساعت من النهار سوائے دو کس اکس زیس یا اکس سیکنڈس اکس منتس یتعارفون بینہم آسنیم پن اکس پہچانن تی پہچانن تم ساتیم اکس قد خسر اللذین کذبوا بال قد خسر واقعی بے خسارس من تم لوگ کذبوا بلقاء اللہ یہ موزن جتلو اللہ تعالیٰ سے تھی ملاقات یعنی قیامت ملاقات وما کانو محتدین تو بے ایسن تم ہدایت لبن بول کہتے و اما نرینک بے اے نبی صلی اللہ علیہ وسلم چاہے اس خامو تہ بعد اللذی تم عذاب کا حس نعدهم یوس اس یمن دشمن دین مطلق وعد کرمو چھو او نتوافینکا یا تم برونٹ تو نمو واپس ام دنیا منز فا الینا مرجعهم تم پتی سے یہ ہز واپسی تم سکنی اللہ تعالی سکن فا الینا تم پتی ہز واپسی اسی کن سم اللہ شہید تم پتی اللہ تعالی گواہ علا ما یفعلون تحبیر یتا یم کران چھو ولکل امت الرسول ہر کنی جماعت کن چھو اک رسول فائدہ جا رسول ہوں پس یلی آو تمن کن تہند آئی تمن کن تہند رسول یا تمن کن تہند رسول قدی بائی نحن بالقسط تم سات چھو آو تمن در یا ایمان تمن درمیان انصاف مطابق فاصل کرن وہم لا یظلمون چھنو تمن سے کن قسم ظلم یا ناانصافی کرن ویقولون بیچی مشرک بنان سوال کرن پچھان متا حضر وعد کر سب سواد بھرپا یعنی کر قیامت متعلق پسند سک واد کر سب پور ان کن تم صادقین اگر اے مسلمانوں تو یم قیامت کن یا زندگی بعد موت کن دعوان مز پزیر چھو کل اے رسول صلی اللہ علیہ وسلم تو فرمائی من یور لا املک النفسی درم ولا نفعا چھن میں پن ذات متعلق کا اختیار کوئی نقصانک یا کا فائدہ واتنانک الا سوائے ماشاء اللہ یہ اللہ تعالی یہ لکل امت اجل ہر کن جماعت خطر چھو اک وقت مقرر اذا جا اجل ہوں یم سازن تہند سو وادک وقت واتان چھو لا یستاکر ساعت ہوں ولا یستاک دیمون تم سات نکن سن تم نا اک پال اک سیکنڈ پات ہٹت تو نا اک پال اک سیکنڈ بروٹ نیرت کول اے نبی صلی اللہ علیہ وسلم فرمائے تو تو یمن من مشرکن ارائی تم اے مشرکت کیا تو چھونا وچھان ان اتاکم عذابو ہو اگر زن اے تو ہی تم سنین اللہ تعالیٰ سن عذاب بیاتا رات کیت ام نحارا یا دوس منز مازا یستعجلو منہ المجرمون افسوس چھو یہ مجرم کات متعلقات عذاب اس متعلق جلدی مچاوان اثم اذا ما وقع کیا یہ لہا یمن پر سو قیامت واقع سب دیا سو عذاب یمن پر مسلط گیسے اے مشرک و تحبیر واقع سب آمن تم بیئے تم ساتھ انوان تو اتن ایمان آل آنا کیا ونیا تم ساتھ ایک منہ کیا ونیا وقت کن تم بیئے تستعجلون یل زن تو ان بروٹ آت متعلق اسو جلدی مچاوان آسان ثم تم پت قیل للذین ظلمو اے ون یمنی ظالمن تو نافرمان کن زوکو عذاب الخلد چکی ون تو خمیش روزن والی عذابک مز
حالة الظلم يبقى بدل دينا إلا سواي بما كنتم تكسبون يكي ستوي باني كمو متحد كمو متشو ويستنبئونك أين باتشيم النبي صلى الله عليه وسلم تحسن والكرام برسان أحق هو كي أبايس بچاسو كي أمو بوز كي أبايس بچاسو إن واجن قول النبي صلى الله عليه وسلم تحسن فرمو يكيور إي آ وربي مينس پروردگار سن قسم انه لحق پس پٹھا چھو سپوز کہ مرتا چھو بے زندگ گژھن تو خدا اس برون کن چھو حاضر گژھن وما انتم بمعززين اے مشرکو ہیکن تو اللہ تعالی سن منصوب ہر ایت یا ناکام کرت کہتے صدق اللہ العظیم تو یم کہ از پرانس آیات سورہ یونس آیت نمبر 34 پیٹھ گورنک سے آیت سمجھ میں بیان کرنا ان اللہ لا یظلم الناس شیئا پس پر چھن اللہ تعالی انسان پر ظلم کرنا کہ نا انصافی ورطاوان تے منصود کہتے ولیکن ناس انفس ہوں گے ظلمون بلکہ چھے انسان یا لوگ پانے نفس پر پانے ظلم کرنا یعنی اللہ تعالی چھن ظلم کرنا کہ سو کیا رہتے ہنگ تے مانگے کہا قوم اس ازم قرآن سے بیان تے کرنا چھے کہا قوم اس نافرمان کہا اس غلطین میں ملا بس تاہم پر چھن خدا اس قانون تو دستور کے اٹھ قرآن مطابق یک دن ایتی من پر عذاب کرے ختم نا قرآن سے وہ اصول چھو تو تنس تاہم چھن کنی قوم اس پیٹ کہا عذاب ایوان کہا کہر برپا سبدان یتنس تاہم تمن کن گڑنت اک رسول اس آمد سوز یا رسول سن پیغام رسول سن جانشن یا نمائن سری ووت مت آس اتمام خود تہ سب دن ظلم چھن قرآن اللہ تعالی سنس ڈکشنری مس چھن ظلم تو ام پتہ یس تم پتہ مسترد کر تمس پر سب دی حق واضح چاہے فردن پیٹ یا افرادن پیٹ یا اقوامن پیٹ یل حق واضح ثبت ام پتہ اگر تم زینت میں تت مسترد کرن تم پتہ دنیا سن یا دنیا کس کن خطس میں ظلم برپا کرن تم پتہ قتل گارت تلن تو خدا سن بندن زندگی اجیرن بناون تو دنیا ہم خدا سن بندگی ہون نظام یسن درہم برہم کرن تمہیں پتہ تمہیں پیٹ کا ہر سبدن تمہیں پیٹ سزا مسترد سبدن تو تمہیں لحاظ سے انسان پانے نفسن پیٹ تمہیں پانے ظلم کرن کہ تمہیں کن چھما حق بات نام نے تمہیں چھما حاو نے جی یہ کیا چھو یہ حق اس بات یہ چھو آبادی ہنز بات کامیابی ہنز بات تو ات برکس چھو یہ شیطان ابلیس سز بات بربادی ہنز بات وہ یوس یہ حق اس بات ترائے تمہیں پتہ بربادی ہنز بات شیطان سز بات جہنم کی بات اختیار کرے وہ کہے کم کو ظلم تم کو پنے نفس پانے ظلم یہ تو مزر اک انسان وقت پکان چھو تمہیں پتہ چھو آتا دو وقت اس پیٹھ دوت ام سر پتا مے پجا یا پر نیر کن یا پر اس کا سب خبردار سن یا کا خبردار سن چا کو چھو گس بول بس بس من چھ یہ می وقت کہ مگست گس بس واقف اچھے بوت لوٹ مار قتل گارت تم عزت وال عزت وچن اچ نار اچ لار اچ مار اچ قہر مار پتہ مگس ادبر اگر چن یہ سیف پتہ یہ رسو دی وایت زم من زمس تو امہ پتہ چھ خر کا یہ کیا تو مطلب گوا یہ شخص زم یمس خبردار کرن ول چھ یہ چھ یسے گوس نار دازن یا گوس مارون امس گت بے عزتی گسن یہ ونن چھ ام سن جذبہ خیر کا ہے امس من یہ چھ یسے یہ شخص پکن ول چھ یہ گوس پکن پکن بلکہ گوس پکو ٹھیک وایت کر ونی اگر کانہ شخص دم چھ کیا چھ مسوت ب مار دیا جاو ب داز یا کیا گسم ب کامیاب گس ناکام مش ترا پک ات وایت پٹ یم سات یم ات وایت پٹ پگو اس پن نفس سو تو یہ چھن پر سادیس پر رحبر پر رحن موسی کا زان ول سن دے تاج دو کد زان کی تے تو تم سن تم سن پن بہی کھا کے بلکہ تم پانس دشمن تصور کران قرآن صرف سنا ان اللہ لا یظلم الناس شیئا پس پر چھن اللہ تعالی انسان پر کہ ظلم کران ولیکن کن الناس انفسهم یظلمون بلکہ انسان یہ لوچ پن نفس پر پانے ظلم کران یہ زن اللہ تعالی یوتا انصاف تو مزل کران یہ پگا سبدن وول چھ تو چھک ایز بیان کران مش خیر کھائیت مزل اک مول مول بچس نصیت کران چھ تو تو پریو ٹھیک روز غلط بچن سے مت طور طریق اخلاق پن تھو حدس من رت پٹ پکو پوز سے ون پچ مثال دی ون ادا اس سیت ات مت یا تجربہ کہ یت پٹ وس ون بڑا اصل امیر گران بچو اس مگر وقت دی ون اس غلط تم نتیجہ کو سا کو پت خط پتہ کو سو ذلیل سا کو رسوا تم سن اس گار دی ما کا ان سا سپود ناکام تو نامراد
مطلب کیا چھِ أمِس سۭتۍ أمِس سۭتۍ مطلب گوٚو سُہ چھُ یَژھان میون بَچہِ تہِ گوٚژھ ٹھیٖک گژھُن سُہ چھُ تٔمِس تَمبیٖح کَران اَپو یہِ وَتھ کٔرۍزِ ژٕ اِختیار گوٚو یہِ چھُ خیر کا أمِس مٲلِس یا ماجہِ سٕنٛدِس دِلَس منٛز أمِس بَچہِ سُنٛد محبت کوٗٹ کوٗٹ بٔرِتھ تَمِچ مِثال أمِس دِوان سَمجھاوان اَتھ نار چھِ وَتہِ مَتہٕ گژھٕ یَتھ اَمہِ اوکُن گٔژھِتھ تَتہِ واریاہ بُرباد گٔمٕتۍ بَس یَژھان ژٕ گوٚژھ نہٕ بُرباد گژھُن تہٕ یہِ چھُ اِسلیے واریاہ چھِ وَنان قۄرآنِ شریٖفَس منٛز جہنمُک ذِکِر گوٚو یہِ چھُ خوف یہِ چھُ جہنم کھوژان یہِ چھُ خوف چھُ محبتَس پٮ۪ٹھ مبنی محبتٕچ ہٲوی اَتھ پٮ۪ٹھ تِتھٕے زَن مےٚ مِثال دِژ کہِ مول موج چھُ بَچَس بُربٲدی ہِنٛدۍ نِش آگاہ کٔرِتھ تٔمۍ سُنٛد مطلب چھُس اَتھ بُربٲدی کُن گوٚژھُک سُہ پَکُن تِتھٕے پٲٹھۍ خۄدا چھُ ساروی کھۄتہٕ بوٚڑ احکم الحاکمیٖن رب العالمیٖن تہٕ ارحم الراحمیٖن رحم کَرَن والٮ۪ن ہُنٛد پٮ۪ٹھ رحم کَرَن وول یُس تٔمۍ سُنٛد فضل کَرَم یُس عذابٕچ نِشاندی یا پرٛانٮ۪ن اقوام ہٕنٛز مِثال تِم کِتھ پٲٹھۍ سَپٕد تباہ یا یُس غلط کٲری کَرِ کٲنٛسہِ ہُنٛد حق کھیٚیہِ سوٗد خٲری کَرِ ناجٲیِز مُنافع خوری کَرِ مِلاوَٹ کَرِ رُشوَت خوری منٛز مِلاوٕ سَپدِ بیٚیہِ سٕنٛدِس عزتَس پٮ۪ٹھ حملہٕ کَرِ اَمہِ قٕسمٕچ غلط کاری کَرِ تٔمِس قۄران چھُ ژےٚ چھِ بُربٲدی ہِنٛز وَتہٕ اِختیار کَرُن اگر ژٕ یہِ روٗدُکھ کَران ژےٚ چھُے جہنمَس دَژُن تَتہِ گژھِ یِتھ پٲٹھۍ تَتہِ گژھن روزَکھ خالِدیٖن فی عبدا ہمیشہٕ خٲطرٕ روزَکھ یہِ ڈراوا چھُنہٕ یہِ خوف چھُنہٕ یہِ دُشمٲنی چھَنہٕ یہِ چھُ بٔلکہِ خیر خایہِ مطلب چھُ قۄرآن شریٖف کہِ نزلُک یا اللہ تعالیٰ سٕنٛدٮ۪ن تعلیٖماتَن ہُنٛد کہِ اے اِنسانہٕ یا اے اِنسانو تُہۍ مَتہٕ گٔژھتو توکُن تَتھ وَتہِ کُن یُس تُہۍ بُربٲدی کُن پَکنٲیِو تُہۍ پٔکۍتو زَنتٕچہِ وَتہِ کُن کامیٲبی تہٕ کامرٲنی آرام تہٕ آسٲیِشہٕ سہوٗلیت چہِ وَتہِ کُن تہٕ پٔزۍ پٲٹھۍ چھُنہٕ اللہ تعالیٰ ظُلم کَران اِنسانَن پٮ۪ٹھ کُنہِ رنٛگہٕ تہِ بٔلکہِ اِنسان پَنٕنٮ۪ن نفسَن پٮ۪ٹھ پانَے ظُلم کَران وۄنۍ یا اَمہِ پَتہٕ یِوان وَننہٕ تَمی جذبہِ خیر خٲہی تحت چھُ تۄہہِ یِوان قبل از وقت نِشاندِہی کَرنہٕ اے اِنسان کٔرۍتو تَمہِ دۄہُک تصوُر یعنی یُس زَن اے وول دۄہ چھُ ییٚمہِ دۄہ زَن یعنی قیامتُک دۄہ یوم مطلب گوٚو دۄہ ییٚلہِ قۄرآنِ شریٖفَس منٛز یوم آسہِ بِلا تخصیٖص تَمہِ مطلب گوٚو یوم دیٖن قیامتُک دۄہ وۄنۍ یوم بیٚیہِ کٔرۍتو تُہۍ تَمہِ دۄہُک تصوُر یعنی آز تہِ چھُکھ اللہ تعالیٰ تۄہہِ سۭتۍ جذبہِ خیر خاہی وَرتٲیِو محبت شفقت کہِ ذٔریعہِ شفقت وٲلِس پیغمبر صلی اللہ علیہ وسلم ہِنٛدِ ذٔریعہِ پَگاہ یِنہٕ وٲلۍ اِوٮ۪نٛٹ چھِ تُہۍ ٲسۍ بیان کَران تاکہِ تُہۍ گٔژھِو نہٕ بُرباد تَمہِ دۄہ گژھُن ییٚلہِ تُہۍ مٲرِتھ یِیِو بیٚیہِ زِنٛدٕ کَرنہٕ تہٕ خۄداے سٕنٛز دربارَس منٛز یِیِو جواب دِہی خٲطرٕ پیش کَرنہٕ وۄنۍ یاوُم بیٚیہِ کٔرۍتو تَمہِ دۄہُک تصوُر یہ شروٗع ہُم ییٚمہِ دۄہ زَن سُے اللہ تعالیٰ یِمَن سارنٕے جمع کَرِ یِمَن سارنٕے جمع کَرِ تَمہِ پَتہٕ ییٚمہِ ساتہٕ یِم بیٚیہِ یعنی جمع مٲرِتھ زِنٛدٕ کَرَکھ تَمہِ پَتہٕ جمع کَرَکھ معاشر کِس مٲدانَس منٛز اَمہِ ساتہٕ آز چھِ یِم یَتھ دُنیٲوی زِندگی پٮ۪ٹھ فِریفتہٕ گٔمٕتۍ مَرنو چھِکھ وَنان یا مٔرِتھ زِنٛدٕ گژھنَس مُتعلِق سُہ چھُ یِمَن باسان بے معنی بے مطلب اَفسانہٕ یا فِلاسفی تہٕ اَتھ تہٕ کانٛہہ مطلب سورُے باسان یہِ چھُ دُنیا دُنیاہ سورُے مگر یِوان وَننہٕ تَمہِ دۄہُک تصوُر کٔرِو ییٚمہِ دۄہ زَن اللہ تعالیٰ یِمَن سارنٕے جمع کَرِ تَمہِ ساتہٕ ییٚمہِ ساتہٕ یِمَن یادٕے پَنُن دُنیاہَس منٛز کۭتِس وقتَس آسیو تَمہِ ساتہٕ وَنٕنۍ قۄرآن چھِ بیان خاص بیان کَران لَبِس نہ یامُن آباد یامُن تَمہِ ساتہٕ وَنٕنۍ اَسہِ چھُ اَندازٕ دُنیاہَس منٛز روٗدۍ أسۍ یَتھ دۄہَس نَتہٕ دۄہ کِس أکِس پَہرَس یا حِصَس تِکیٛازِ دُنیٲوی زِندگی باسہِ تَتھ آخرِ زِندگی مُقابل اَکھ مِنَٹ اَکھ سیٚکَنٛڈ یا اَکھ پَہَر تہٕ اِسلیے یِوان چھِ وَنان آز سوٗنٛچتو تُہۍ یہِ نہ پَگاہ تُہۍ پَشتٲیِو تَمہِ ساتہٕ اگر تُہۍ پَشتٲیِو دٔپِو اَسہِ کیٛازِ کٔر زِندگی بَرباد یۄس زِندگی اَکہِ پَہرٕچ اَکہِ مِنٹٕچ ٲس تَمہِ کہِ آرامہٕ خٲطرٕ کیٛازِ کوٚر اَسہِ آخرتُک اَبدی آرام قۄربان تہٕ پنٛنہِ خٲطرٕ کٔر بُربٲدی ہُنٛد اِنتِخاب یہِ تُہۍ پَگاہ پَشتٲیِو تَمہِ وقتُک پَشتاونُک نہٕ دِیِو نہٕ کانٛہہ فٲیدٕ تہٕ بٔلکہِ آز اگر پَشتٲیِو تہٕ وَتھ اِختیار کٔرِو رٕژ تہٕ کامیاب سَپدِ ییٚتنَس یِوان تی وَننہٕ وۄنۍ یاوُم بیٚیہِ کٔرِو تَمہِ دۄہُک تصوُر یہ شروٗع ہُم ییٚمہِ دۄہ اللہ تعالیٰ یِمَن سارنٕے جمع کَرِ کالم یلبسو تَمہِ ساتہٕ سَپدِ یِمَن پانَے محسوٗس زَن یِم زٔمیٖنہِ منٛز یا دُنیاہَس منٛز روٗدمٕتی چھِ اِلا ساعت ہمن نہار سِواے زَن تہِ دۄہ کِس أکِس پَہرَس یا أکِس سیٚکَنٛڈَس أکِس مِنٹَس یا تعارفون بین ہُم تَمہِ ساتہٕ پہچان یِم اَکھ أکِس وٕچھَن نہٕ یِم ٲسۍ اَسہِ سۭتۍ آسان پَتہٕ پَتہٕ پَکَن وٲلۍ وٕچھَن تِمَن یِم زَن تِمَن گُمراہ ٲسۍ کَران یِم زَن لیٖڈَر تہٕ رہنما بَنیمٕتۍ تِم وٕچھَن پَنٕنۍ پیروکارَن یِم اِکوَٹہٕ رٔلِتھ یِم زَن کُفُر شِرک تہٕ پَتہٕ بیٚہہِ تہٕ بَدکٲری ہِنٛدٮ۪ن مَرکَزَن پٮ۪ٹھ اِکوَٹہٕ زٲر پیٚنجَن پٮ۪ٹھ بِہِتھ کٕلبَن تہٕ باقیَن جایَن ہِنٛدۍ مٮ۪مبَر بٔنِتھ شراب نوشی منٛز تہٕ مطلب اِختِلاط تہِ مَردُزَن منٛز تہٕ بیٚہہِ نافرمٲنی اُرینتَس منٛز آسان شامِلیت دُنیاہَس منٛز یِم پہچانَن نہٕ اَکھ أکِس اَمہِ پَتہٕ آسان اَکہِ ڈٮ۪کہٕ سٲنِس دِوان اَکھ اَسہِ کیٛاہ گوٚو اَسہِ آسہِ تَمہِ ساتہٕ فَلٲنۍ شخص یِم ٲسۍ وَنان أسۍ چاہے ٹیلِوِجنَسٕے پٮ۪ٹھ اوس کُنہِ ساتہٕ آسان یا کُنہِ کِتابہِ شَکلہِ منٛز یا کانٛہہ جان اِنسان اوس یُس ٲسۍ وَنان ہَتہ بٔچتو تَمہِ بُربٲدی نِش تَتہِ ہا پَشتٲیِو تَمہِ دۄہ مگر تَمہِ دۄہ پَشتاوُن نہٕ دِیِو نہٕ کانٛہہ فٲیدٕ یِم یَتھ عارفُن بَنیو یِم پہچانَن اَکھ أکِس مگر بَکار کَتہِ کِتھ پٲٹھۍ بَکار کَتہِ
ییل سری آسان تباہ پت پت پکن ول تہ تباہ تو پت پت پکن ول تہ تباہ تو ایک وٹ رلت ملت بربادی ہند سامان یا دنیا ہز کرن ول تم تہ بربادی تو فیصل کیا سپدک مطلب انسان آز کر فیصلہ آز سوچ تو ثی کد خسر اللہ دینا واقعی پی خسارس مت گاٹس مت تم کد دب بلی کا اللہ یہ مزن اللہ تعالی سن ملاقات جفلو یعنی یہ من آز یکری اونچ اس میری زندگی گسن تم پی خسارس تم پن گاٹس مت تم سے بر بوئی تھی و ما کانو محتدین بے چھیری تم اسن تم ہدایت اللہ بر ولی دنیا اس مز تمی اس جہنم وچ بات اختیار کرمز ایم پتہ ما ون نبی صلی اللہ علیہ وسلم اگر یم تو نس نبوتس تو نس رسالتس تو نس کتاب تو نس تعلیماتن تو نس پاک زندگی مسترد کرن چ ایم بجائے شیطانیت تاغوت شیطان سے وقت اختیار کریت پن عاقبت برباد کرن چ تو ما ہی فکر کیتے چاہے ہاو بیٚیہِ دِتُے یوت نہٕ مسترد کران چھِ بلکہِ تۄہہِ خلاف برسر پیکار تُہُنٛد پاک مِشن چھِ یِم یژھان پنٕنۍ ناپاک منصوٗب سُہ ناکام کرُن مگر تُہۍ مےٚ فِکرِ رسول صلی اللہ علیہ وسلم تہٕ اسہِ یُس زن یِمن سۭتۍ وعدٕ کوٚرمُت چھُ تۄہہِ پہلو چھُ أسۍ تمہِ منٛز چاہے أسۍ ہاوو تُہنٛزِ زندگی منٛز تۄہہِ تۄہہِ ہاوو أسۍ تمہِ منٛز کانٛہہ حِصہٕ یِہنٛز بربٲدی یِہنٛز ذلت یِہنٛز پسپٲیی یِہنٛز پشیمٲنی یِہنٛز رسوٲیی ہاوو أسۍ یا اگر چاہے تُہۍ وفات تۄہہِ وفات دِمو اے نبی صلی اللہ علیہ وسلم تُہۍ نِمو تہِ ییٚمہِ دُنیا منٛز تمہِ پتہٕ کوٚت گژھن تمہِ پتہٕ تہِ چھُ وۄنۍ ٲخر اسی نِش یُن تہٕ امہِ پتہٕ چھُ اللہ تعالیٰ گواہ تتھ پٮ۪ٹھ یہِ کیٛاہ سا یِم کران چھِ تہٕ اس لیے اگر ییٚتہِ بچہِ تتہِ کتہِ بچن تتہِ چھُ وۄنۍ سزا تُلنُے سُے یِوان بیان کرنہٕ وۄنۍ اما نُری نکھا بیٚیہِ چاہے اے نبی صلی اللہ علیہ وسلم أسۍ ہاوو تۄہہِ بدل نتی تمیُک کانٛہہ حِصہٕ یعنی تمہِ عذابُک یا تمہِ تکلیٖف یا تمہِ سزُک اکھ حِصہٕ نعید ہُنٛد ییٚمیُک اسہِ یِمن سۭتۍ وعدٕ کوٚرمُت چھُ یِم زن حقس انکار کران چھِ حقس مسترد کران چھِ بیٚیہِ چھِ تُہنٛدِس رسالتس خلاف برسر پیکار روزان چاہے أسۍ تمہِ منٛزٕ کانٛہہ یِہنٛزِ پسپٲیی ذلتُک کانٛہہ حِصہٕ تۄہہِ ہاوو تہِ اللہ تعالیٰ ہوو تہِ حضرت صلی اللہ علیہ وسلم گۄڈنیُک غزوہ احد بدرس منٛز ییٚمہِ ساتہٕ یِمنٕے مشرکن ہِنٛدۍ جرنیل قتل گٔے واصلہِ جہنم سپٕدۍ شِرکُک کمر پھُٹ پسپٲیی تہٕ ذلت گٔے کٲفرن ہا ہا کار تہٕ ماتم کران کران وٲتۍ واپس ژلان ژلان زچن نال اتھ یِوان تہٕ امہِ پتہٕ وٲتۍ واپس مکہ واویلا کران یہِ تہِ وٕچھ یا تمہِ پتہٕ خندقس منٛز ییٚلہِ یِم پوٗرٕ تیٲری ٲسۍ آمٕتۍ کرنہٕ کٔرِتھ گیرٕ کرو مدیٖنس اسلام کوٚرُن فنح تتھ منٛز کِتھ پٲٹھۍ گٔے پسپٲیی تہٕ ذلت تمہِ پتہٕ فتح مکہ ییٚمہِ ساتہٕ سپُد یِہوے محمد صلی اللہ علیہ وسلم پنٕنۍ پاک باز ساتھین سۭتۍ داخل سپدان مکہ معظمس منٛز تہٕ کٲفر پشیمان سر جُکٲوِتھ کٲنٛسہِ نہٕ اختیار أتھۍ تُلِتھ تہٕ وٕچھنُک یہِ ٲس نہٕ ذلت تہٕ پسپٲیی سُہ تہِ ہوو اللہ تعالیٰ حضرت صلی اللہ علیہ وسلم یتھ دُنیاہس منٛز تِمن چشمانہِ مُبارکہٕ کوٚر مُشاہدٕ تسلی تہٕ تسکیٖن سپدُک تمہِ پتہٕ تہِ چھُ ٲخر اصلی سزا چھُ آخرتسٕے منٛز ابدی سزا وۄنۍ اِما نُری یِن نکھٕ بیٚیہِ أنِو أسۍ صلی اللہ علیہ وسلم چاہے أسۍ تۄہہِ ہاوو بادل لدی تمہِ عذابُک یا سزُک کانٛہہ حِصہٕ ما بادل لدین الدی نہ یہِ دۄہن ییٚمیُک اسہِ یِمن مشرقن مُنکرن دُشمن دیٖنن متکبرن وعدٕ کوٚرمُت چھُ آو نہ تما فٔیی نکھٕ یا تُہۍ اگر تمہِ برونٛٹھ أسۍ واپس أنۍ نِمو یعنی پانس کُن وفات تۄہہِ دِمو فعلے نہ مرجع ہُم تمہِ پتہٕ تہِ چھِ یِہنٛز واپسہِ ٲخر اسی کُن سُم اللہ شہیٖدُن علامہ یا فالُن تمہِ پتہٕ اللہ تعالیٰ بذاتہِ خود گواہ چھُ تتھ پٮ۪ٹھ یہِ کیٛاہ سا یِم کرتو چھِ یہِ کیٛاہ سا یِم کران ٲسۍ تہٕ تتہِ کَرِ بچن یِم سزا تہٕ عبرتناک انجام نِش ولہِ کُلہِ اُمت رسول ہر کُنہِ جمٲژ کُن چھُ رسول آمُت سوزنہٕ فیضا جا رسول ہُم بس ییٚلہِ یِوان چھُ تِمن کُن تِہُنٛد رسول کُدیا بانہِ ہُنٛد ییٚلہِ قسط چھُ تِمن درمیان انصاف مُطابق فٲصلہٕ یِوان کرنہٕ وہُم لا یُس ظُلمُت چھُنہٕ تِمن سۭتۍ ظُلم یِوان کرنہٕ یہِ سَپٕز وٕنی کتھ پوٗرٕ واضح زِ اللہ تعالیٰ چھُنہٕ کُنہِ قومس تباہ برباد کران یوٚت سان تِمن کُن رسول سوزنہٕ تِمن پٮ۪ٹھ حق واضح گژھِ امہِ پتہٕ اگر تِم حق مسترد کرن زٲنِتھ مٲنِتھ وٕچھِتھ تہِ تیٚلہِ چھِ تِمن پٮ۪ٹھ قہر سپدان یا سزٕکۍ مُستحق تِم سپدان اتنس چھِ زانُن زٕ پہلو نمبر اکھ چھُنہٕ ییٚتہِ حظ مُراد کہِ ہر کُنہِ قۄران شریٖف چھُ وَنان ہر کُنہِ قومَس کُنے رسول سوزنہٕ مگر تَتھ مطلب گوٚو نہٕ ہر کُنہِ قومَس اَتہِ گژھِ سَمجھُن رسول اگر پنٛنہِ علاقَس کُن سوزنہٕ آیہِ احمدس صلی اللہ علیہ وسلم برونٛٹھ تِکیٛازِ نبی اکرم صلی اللہ علیہ وسلم تمام عالمی انسانیت خٲطرٕ رسول تِہنٛز ٲس گارنٹی کہِ تِہُنٛد پیغام واتہِ دُنہیٖکِس کوٗنَس کوٗنَس منٛز یَتھ منٛز آز الحمدُاللہ واتان چھُ یِم زَن تِمن برونٛٹھ رسول بہٕ چھُس تِہُنٛد ذِکِر کران تہٕ ییٚمہِ ساتہٕ کانٛہہ رسول آو سُہ اوس پانٛژھ علاقَس منٛز رسول ٹھیٖک تہٕ
تمہِ پتہٕ چھُ زن یتھ یتھ قومس یا علاقس أنٛدۍ پٔکۍ ماحولس یتھ منٛز تُہنٛد پیغمبر صلی اللہ علیہ وسلم سُنٛد پیغام چاہے تِمن ہُنٛد ذٔریعہٕ براہ راست ووت یا تُہنٛد تِہنٛدٮ۪ن سٲتھین ہُنٛد ذٔریعہٕ ووت تہٕ تِمن کوٚت اوس سُے رسول گوٚو تِمن سبق اطمام حجت رسول اوس تِمن کُن تہِ نمبر اکھ نمبر زٕ ییٚمہِ ساتہٕ کانٛہہ رسول پتہٕ ییٚمہِ دُنیا منٛز تشریف نیوٗ تمہِ پتہٕ دیُت نہٕ سا تٔمِس رسول سٕنٛز تعلیٖم قٲیِم روٗد رسول تِمن کُن تہِ امہِ پتہٕ ییٚمہِ ساتہٕ خطرٕ اَدٕ اوس یِوان بیٚیہِ اکھ رسول اس لیے ییٚتہِ تِمے مُراد کہِ رسول یا رسول ہُنٛد نُمایِنٛدٕ پیغامہِ حق براہ راست وات رَٹن وٲلۍ لُکھ یا بِل واسطہٕ یا بِلا واسطہٕ یِوان بیان کرنہٕ کہِ ؤلِو کُلہِ اُمت رسول ہر کُنہِ جمٲژ کُن چھُ رسول فیدا جا رسول ہُم بس ییٚلہِ یِوان تِمن کُن تِہُنٛد رسول قُدیہ بَنہِ ہُم بِل کِس تَمہِ پتہٕ چھُ تِمن انصاف مُطٲبق فٲصلہٕ یِوان کرنہٕ انصاف مُطٲبق فٲصلہٕ گوٚو یہِ امہِ پتہٕ چھُ یِوان فٲصلہٕ کرُن اللہ تعالیٰ سٕنٛدِ طرفہٕ زِ کَمو کوٚر پیغام حقس لبیک کَمو جُکو پَنُن سر اللہ تعالیٰ سٕے برونٛٹھ کَنہِ کَمو کوٚر رسول وقتہٕ کِس رسول صلی اللہ علیہ السلام سٕنٛز صداقت تہٕ اِقرار تہٕ تَمہِ پتہٕ کَمو ترٛٲو شیطانیت تہٕ اِبلیٖسیت اُریانیت تہٕ بدمٲشی تہٕ بدکٲری ظُلم تہٕ جبر سوٗد خوری تہٕ ناجٲیز منافہٕ خوری تہٕ رُشوت خوری تہٕ تَمہِ پتہٕ اکھ أکِس پٮ۪ٹھ اکھ أکۍ سٕنٛز حقوٗق سلب کرٕنۍ یِمو ترٛٲوۍ تہٕ تِمن گٔے کامیٲبی فٲصلہٕ تہٕ یِم زَن اَمہِ پَتہٕ تہِ روٗد شِرکَس کُفرَس بیٚہے اُریانیتَس پٮ۪ٹھ تِمن تہِ گوٚو اِنصاف مُطابق فٲصلہٕ یعنی تِہنٛدِ خٲطرٕ آو بربٲدی ہُنٛد پروانہٕ لیکھنہٕ تَبٲہی تہٕ ذِلتُک تہٕ پشمٲنی ہُنٛد فیضا جا رسول ہُنٛد بَس ییٚلہِ یِوان تِمن کُن رسول قُدیہ بَنہِ ہُم بِلکِس سپدیو یا سپدان تِمن درمیان فٲصلہٕ بِلکِس اِنصاف مُطابق وَہُم لا یُس لَمُن چھُنہٕ تِمن سۭتۍ کانٛہہ ظُلم یا نااِنصٲفی یِوان کرنہٕ وَیا کوٗلوٗ نہٕ اَمہِ پَتہٕ تہِ چھِ یِم مُشرِق پِرٛژھان یعنی ٹھٹھ تہٕ مَزاق یہِ نہٕ اَمہِ موٗجوٗب پِرٛژھان چھِ قیامت کَرٕنۍ یہِ نہٕ اَمہِ موٗجوٗب اَسہِ گوٚژھ نَنُن قیامت کَرٕنۍ بٔلکہِ بٔلۍ مَزاق کَرنہٕ خٲطرٕ اَتھ اَسہِ حظ ووت وۄتھان ؤری پنٛژاہ ؤری ووت اَسہِ بوزان قیامت کَرُن اَسہِ اوس نہٕ قیامتھا یِوان کِہیٖنۍ مقصد اوس نہٕ تہٕ اس لیے وَنان وَیا کُلو نہ مَتہ حضر واد بیٚیہِ چھِ یِم وَنان کَر أسۍ سُہ وعدٕ پوٗرٕ ژٕ چھُکھ وَنان أسۍ مٲرِو سُہ زِنٛدٕ گژھُن پَتہٕ چھُ جواب دیُن اَسہِ یہِ وعدٕ کَر گژھِ پوٗرٕ تہٕ کَر سَپدِ قیامت تہٕ کَر چھُ مَرُن کَر چھُ پَتہٕ بیٚیہِ زِنٛدٕ گژھُن یہِ ٲسۍ یِم صرف ٹھٹھ تہٕ مَسکٔری خٲطرٕ مَزاق خٲطرٕ کَران پیغمبر کریم صلی اللہ علیہ وسلم دِل دُکھاونہٕ خٲطرٕ نوٗن مےٚ نۄقطہٕ کَڑنہٕ خٲطرٕ کَجہِ پیش کَڑنہٕ خٲطرٕ تہٕ اَتھ یِم کُن تِم صادِقِن اے مُسلمانو اگر تُہۍ پَنٕنٮ۪ن دعوَن منٛز یہِ ٲسۍ مُشرِق وَنان کہِ اَنہِ متہ حضل وادٕ یِم کُن تِم صادِقِن کَر کَر سَپدِ سُہ وادٕ پوٗرٕ اگر تُہۍ پَنٕنٮ۪ن یِمَن دعوَن منٛز پٔزیٖر چھُ کہِ مٲرِتھ مَرُن چھُ مٲرِتھ بیٚیہِ زِنٛدٕ گژھُن تہٕ اَتھ شُکُر اَسہِ چھُ مُختلِف مواقعن پٮ۪ٹھ جواب دیُتمُت تُہۍ چھِو وَنان قیامت کَرٕنۍ یہِ چھُ تِتھَے پٲٹھۍ اَکھ طالبہِ علم چھُ پِرٛژھان اِمتِحان کَرَس پَران چھُ اُستاد تٔمِس وَنان اَہن مےٚ چھُ پَتہ اِمتِحان چھُ ژٕ کَتھ لوٚگُکھ مےٚ پَتہٕ یِمو بہٕ کَلاسَس منٛز اِمتِحان کَرَس کَمہِ حظ طریٖقہٕ اَتھ برعکٕس یورٕ کیٚنٛہہ طالبہِ علم تِمَن چھُ پَتہ اِمتِحان چھُ تِم چھِ لٔگمٕتۍ تَیٲری سۭتۍ پَتہٕ اِمتِحان ییٚمہِ ساتہٕ آسہِ تَمہِ ساتہٕ تِم چھِ تَیار ژٕ چھُکھ صرف پِرٛژھان اِمتِحان کَر کَر یہِ ژٕ مےٚ پِرٛژھکھ اِمتِحان کَر یہِ زَن اِمتِحان چھُ مَگر کَر چھُ تہِ تَرِ ژٕ پَنٕنۍ فِکرِ ژٕ تھاو صرف پَنٕنۍ تَیٲری پَتہٕ ییٚمہِ ساتہٕ اِمتِحانُک اعلان سَپدِ ژٕ گژھکھ تَیار آسُن یُس طالبہِ علم صرف پِرٛژھان اِمتِحان کَر نہ حظ مےٚ وَن حظ اِمتِحان پَران چھُنہٕ تَیٲری چھُنہٕ کَران سُہ گوٚو سُہ پَنُن پَنُن بَرباد کَران تہٕ یِتھَے پٲٹھۍ اوس یِہُنٛد حال تہِ زِ پِرٛژھان اِمتِحان کَر چھُ موٗمِن ٲسۍ تِمَن پَتہٕ مَرُن چھُ مٲرِتھ چھُ بیٚیہِ زِنٛدٕ گژھُن أسۍ گژھو پَنُن پَتہٕ تَیار کَرُن تَمہِ خٲطرٕ تہٕ وۄنۍ کُس چھُ کامیاب تہٕ کُس چھُ کامران تہٕ کُس چھُ ناکام تہٕ نامراد یِتھَے پٲٹھۍ دوٚیِم پہلوٗ تہِ اوس اَتھ منٛز ییٚمہِ ساتہٕ تِم پِرٛژھان ٲسۍ قیامت کَر سَپدِ برپا مِثال چھُس بہٕ عرض کَران اگر زَن حضرت صلی اللہ علیہ وسلم تِمَن فرماوُن قیامت سۄ یی دَہہِ ساسہِ وٕہٕرۍ تہٕ اَمہِ سۭتۍ کیٛاہ فرق پیٚیہِ پِرٛژھن وٲلِس سُہ پیٚیہِ ہے فرق تیٚلہِ ییٚلہِ أمِس پَتہٕ یہِ وَنان قیامت یہِ ترٛٲیِو دۄہ ژٕ کَر پَنُن پَتہٕ تَیار کٲلۍ یہِ تَمہِ سۭتۍ کۄس فرق پیٚیہِ گوٚو أکیٛاہ قیامت کَر یی سۄ چھِ اِنواجن ضروٗر یہِ کَر یی اَمہِ سۭتۍ کیٛاہ فرق پیٚیہِ مےٚ ییٚلہِ زَن مےٚ یقیٖن آسہِ قیامت چھِ اِنواجن گوٚو مےٚ چھُ پَنُن پان تَیار کَرُن اگر مےٚ نَنہِ تہِ ساسہِ ؤری قیامت تَمہِ سۭتۍ میٛٲنِس میٛانہِ عمالَن کۄس فرق پیٚیہِ تہٕ ییٚلہِ مےٚ ہَتَس ؤری سۭتۍ زِنٛدٕ روزُن چھُ تہٕ بہٕ پیارٕ قیامتُک مُنتظر روزٕ کَمہِ خٲطرٕ ییٚلہِ تَمہِ برونٛٹھ مےٚ فَن اَتھ ختم گوٚمُت عقل بٔندی چھِ زِ مےٚ پَزِ تَیٲری کَرٕنۍ ترٛیِم پہلوٗ تہِ چھُ یِم ٲسۍ وَنان قیامت کَرے قیامت کَرے اَتھ اوس بیٛاکھ جواب تہِ اے اِنسانو تۄہہِ ہیٚکوٕ موت ؤنِتھ ییٚمہِ ساتہٕ کٲنٛسہِ موت آو تٔمِس گٔے قیامت شروٗع تَمے ساتہٕ وَنے تُہۍ ؤنِو ہٮ۪کان ژٕ سوٗنٛچ ژےٚ چھی قریٖب وٕنۍ سُہ قریٖب تٔمۍ قۄرآن صٲبن ووٚن بار بار فاینی قریٖب قیامت چھُ قریٖب وٕنۍ تَمہِ مطلب گوٚو موت چھُ قریٖب تِکیٛازِ ییٚمہِ ساتہٕ موت آو أکِس اِنسانَس قیامت گٔے شروٗع تِکیٛازِ اَمہِ پَتہٕ ما چھِ عمل کَرنُک کَتھ ایٖمان زَن اَنہِ ہے تَمہِ مَرنہٕ وقتہٕ یہِ مالکَن موتَس وٕچھِتھ قبرِ منٛز وَنے وۄنۍ اوس اوٚنُم ایٖمان مٔرِتھ زِنٛدٕ گٔژھِتھ وَنے ماسٹر قٕسمَس بَس وۄنۍ حظ اوٚنُم ایٖمان چَلے سُہ
इसलिए कयामत चक्करी इंसान सुस मौत सुच कयामत कयामत मंजर शुरू गसन तो यो स ठठ मस्करी तो बाज मजाक खतर वय कुलन बेचि मुशरिक वनन मत हजल वाद इन कुन सादी कर हे इस वाद इन कयामत अगर तू पनदावन मस पजेर छ कुल ए रसूल सल्लल्लाहु अलैहि वसल्लम तू फरमाय मन मे कर वन तो एस पुर सुरे आराफस तफसील तम सद ए नबी सल्लल्लाहु अलैहि वसल्लम तू फरमाय मन मे कर वन तो मुस मालूम कयामत करी मे सिर्फ अल्लाह तन अख इल बख्श सु गो ये तेम फरमाय मन कयामत छ इन वाजन जरूर यत कर से लारे बफी यत मन شخص کاری بیچن علم تو علامات ہند ز قیامت پٹ کم علامات گسن ظاہر کم نشانی آسن کیت مصاب عیسی علیہ السلام سن ہو نزول دا بدل ارض کیت مصاب زمین من نو مدار آفتاب کیت ما کس مشرق بجائے مغرب طرف تے تم پت کیت ما کس دو گرا پٹ ظاہر یا ان کس پر نشانی تے حالات کیا سن باقی کاری کیت پٹ نی سوچ اللہ تس معلوم تے تو ہے ام پرسس کیا حاصل گس ہوتا ہے اگر نہ تھی تمہیں خطر پن پان تیار کرو کل تو فرمائی من نبی صلی اللہ علیہ وسلم لا املک لنفسی در ولا نفع چون میں پن ذات پن نفس متعلق تے کا اختیار نہ کوئی نقصان نہ کوئی نفع یا فائدہ اس لیے بکیت مومن تے قیامت یل میں اللہ تعالی دی علم کہ میں نشن لا علم ما الا علم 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 لنا الا ما علم ترى اسوچ کہو تے سوا یہ اللہ تعالی علم دے تو اس لیے مے چھن پنہ ذاتس متعلق اختیار چھن احمد صلی اللہ علیہ وسلم زبان مقدس من دہراو نے تو تو فرمائیو من کون فرمائیو من لا املک لنفسی درم ولا نفع چھن پنہ ذاتس متعلق پنہ نفسس متعلق تے اختیار نہ کوئی نقصان نہ کا فائدہ الا ما شاء اللہ سوا یہ اللہ تعالی سے تو بس پن تم سے کون جکن وال تم سے بندگی اختیار کرن وال تم سے احکامات فرمان برداری کرن وال تبی مطابق تحتامت تم سے پیغام انتم گتا وات تو تا وات نہ من بول تو تو چھ خیر خات بہی کا اللہ پرسن ہو مطابق ونے تو تو تم مطلب تم سے کیا کس تو حاصل بلکہ حقیقت چھ لکل امت اجل ہر کن قوم ہر کن ملت ہر کن جماز خاطر اک وقت مقرر یا تا اللہ تعالی تم موقع دو مہلت دو خبر سملن ما ایک ما ہدایت عقل ما دی ایک ایک توبہ ما کرن گناہ نس ما کرن استغفار بدی ہز وقت ترت ما پکن نیک ہز وقت کن اذا جا اجل ہوں پتہ ہم سازن تم کن واتا سو وقت پن مقرر وقت فلا یستعکر ساعت ولا یستقدمون تم سات چھ ہکن یم نہ اک چو پت ہٹت نہ اچھ بروٹ نیرت تو سم سا وقت ییم سات کن قومس خاتمک وقت چاہے کس فردس یا کس قومس یا کن جموس کن ملتس خاتمک وقت وات تم سات ہکن ہک نک نہ پل اک سیکنڈ اک منٹ اک چھ نہ پت ہٹت تو نہ بروٹ نیرت کل اے نبی صلی اللہ علیہ وسلم تو فرمائی من تو کم قیامت تک چھو منتظر تو چھو دمو سو قیامت کاری تو سنتو از ارائیتم تو چھو من چھو این شکم تو چھو نا بچھان ان اتاکم عذابہ بیاتا اگر زن تو پر سو عذابی از رات کو تو یہ سو عذاب تا ہے یہ تو زن دنکن مختلف اقوام نوازی اسمز آو یا حال اسمز ایوان تش کنی ساتھ بنیل سنامی یا سلاب یا بدل نار یا مار یا زمین وسط گسن یا مختلف طریقہ من کل اے نبی صلی اللہ علیہ وسلم تو فرمائے تو من ارائیتم اے مشرکو تلا وشتا تو گوار کرتو ان اتاکم عذاب ہو بیاتا اگر زن ای تو کن عذاب اچانک راحت کے تو او نہارا یا دوس من اچانک جلدتے پانیت اللہ لانگس تا دنیا کن معاملہ تو من اسے مگن تو مہم تم ساتھی مزا یستعجل بہ المجرمون افسوس یہ مجرم کتھ متعلق جلدی مچاون یہ ونہ قیامت کری قیامت کری یہ ہیکنا اچانک رات کو تمہیں کہر سبدت ختم گسد یا موت چاہے انفرادی موت موت ہی ایک فردس میں ہی موت ایک فردس یا ایک قومسی موت تو تعجب جو تیاری چھنی کران موت خطر کتنا پیز میں تیار سبدن میں کتنا پیز تیم بروٹے قابر میں زوستن بروٹے قابر میں تیاری کران آدھ بار کسر پسان میں تو قیامت کری کام دو ہی تم دو کس تاریخ آئیس وار کس آئیس ٹائم کیا آئیس صبح آئیس کن شام آئیس جمعہ آئیس کن برسوار آئیس تاتر جا ساس وری کن اٹھا چھت وری رود افسوس یہ انسان چھن ہدایت لبن ولی کہتے ہیں اصلا اداما واقع آمن تم بھی افسوس تو نس حالت سوٹ آز چھونی تمہیں امتحانی سے قیامت سے تحری کران کین اصلا اداما واقع آمن تم بھی کیا تو شو تو پیاران یل سو قیامت واقع سب دے تو ہے پیٹ کہر سب دے تو ہے پیٹ عذاب سب چاہے اجتماعی طور یا تو ہے مز کنچ موتی ہوئی تو آمن تم بھی تم سد رو تو تحت ایمان
افسوس الان امتى يكمن كا وين هاي هاي افسوس طيب وين شو تي اتمن تم ستا ان يفران انت ايمان وين شو تي عذاب وشت مال كل موت وشو شو ايمان انا وقد كنتم به تستعجلون تو كيو گو تو هي اتم تريك جلدي اس مچاون كاري كاري قيامت گو تو اس پتا يل تل كز تم استيريتي تو هي طالب علم تو دو تيچرز پرسن امتحان كر امتحان كر يه جلدي اس کو امتحان كر تي كز تيريتي مچ ثم قيل للذين ظلموا تمتي يمن ظالما يمن نافرمانا اي ون ذوقوا عذاب الكود تشكي ون هميش عذاب مز تشكي يا تنتو انكار سكر تشكي تو هل تو زاونا كيا تو اچھا بدلي وان دين يك من تم تھت قيام تو دو عذاب است جهنم سكن پکنا ون رکھتا هل تو زاونا كيا چھا تو بدلي وان اس كه دين الا سوای بما كنتم تقسمون تم کو يك كيا سو تو پني اتا اسو تو تو پانی اسو تیار کنن و یستم بیعونه که ام پت یوتا بچت یوتا بوزت چیم هر درم ظالم حسد متکبر تو یمن حکت کا چیم بار بار بی پرس و یستم بیعونه که احق هو ام پت کن ساتو قیامت تک اثر ہوگا سن خبر بل کنه اس ام پت چیمن ام محمد صلی اللہ علیہ وسلم ایشاس پیس پتن احق هو پیس پتس قیامت تین واجن تو کول فرمایخ تو ای بو سوت ای و ربی مینس پروردگار سن قسم چو پس چو سبد نو انه له حق پس پر چ قیامت بر حق یا چو ای واجن یا چو سرت قسم وال قسم وال اس لیے تیاری کرتا تم مت کرتا کرکنا تا ها ها کار یوت مت کرتا سوال تے سوال ہن بو چھاڑ یوس مت کرتا بحث مباحث مت کرتا بلکہ فرمو ای و ربی مینس پروردگار سن قسم انه الحق بس بوتن في حق بر حق يا مت انك تشي تشي لا ريب في يعني يمكن الناس مس كان شك شو كده اس لي كتر تياري وما انتم بمعجزين به هيك انت الله تعالى منصوب ناكام كرت الله تعالى الله تعالى منصوب هيك انت هريت يا ناكام كرت كده اگر قیامت ايت تو هيك انه قیامت رکوت آج اگر تو حقس خلاف برسر پیکار چھ وقت کس نبس خلاف پیک برسر پیکار بنو چھ ام موجب تہ گیز اللہ تعالی سن نام تہ اللہ تعالی سن دین کو زہر دنیا مس ختم کس تو ہے کہ نہ اللہ تعالی سن منصوب ناکام کر ختم کر کہتے بلکہ ختم تہ ہی گس صدق اللہ العظیم و صدق رسوله النبی الکریم والحمد لله رب العالمین والسلام علیکم ورحمۃ اللہ وبرکاتہ